جلالِ پادشاہی ہو یا کہ جمہوری تماشا ہو، جدا ہو دین سیاست سے تو رہ جاتی ہے چنگیزی۔ علامہ اقبال علیہ رحمہ، جدا ہو دین سیاست سے تو رہ جاتی ہے چنگیزی۔ یِم انسانیتس ہُنٛد خوٗن چٮ۪ن والٮ۪ن آسن تریش چاناوان، یِم تِہنٛدٮ۪ن عزائمن تہٕ منصوٗبن آسن آبیٲری کران، یِم تِہنٛدٮ۪ن ناپاک عزائمن تہٕ ظٲلمانہ ارادن، تِہنٛدِس قتل و غارت گٔرِس آسن سند جواز دِوان۔ آپ کو اور مجھے ذہن بنانا ہے کہ سۄ ترقی، یتھ ترقی منٛز اسلامس کُنہِ سایڈٕ آنچ آسہِ یِوان، مسلمانس کانٛہہ تکلیف واتان آسہِ۔ میں بار بار یہ لفظ استعمال کرتا ہوں، من بنٲیِو کہ ہم جوتے کی نوک پہ بھی ایسی ترقی کو رکھنا پسند نہیں کریں گے۔ الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وحبيبنا ومولانا محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ومن أحسن قولا ممن دعا إلى الله وعمل صالحا وقال إنني من المسلمين. وقال جل شأنه في موضع آخر: ولتكن منكم أمة يدعون إلى الخير ويأمرون بالمعروف وينهون عن المنكر وأولئك هم المفلحون. قال نبينا صلى الله عليه وسلم: من رأى منكم منكرا فليغيره بيده، فإن لم يستطع فبلسانه، فإن لم يستطع فبقلبه، وذلك أضعف الإيمان، أو كما قال عليه الصلاة والسلام. آمنت بالله، صدق الله العلي العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما. ربنا زدنا علما نافعا وعملا صالحا. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. ربنا تقبل منا إنك أنت السميع العليم. بزرگانِ محترم، برادرانِ عزیز، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ مسلمان چھِ اجتمٲعی مفادٕکۍ قٲیِل۔ ییٚتہِ چھَنہٕ انفرٲدی مزاج ہٮ۪تھ زِندٕ روزنُک تہٕ زندگی گُزارنُک تصور کینٛہہ، بلکہِ یَتھ دیٖنَس تہٕ شریعتَس سۭتۍ تُہُنٛد تہٕ میون تعلق چھُ، سُہ چھُ اجتماعیتُک قٲیِل۔ ییٚتہِ گژھِ اجتماعیتُک خٲر یُن کانٛسہِ نہٕ، اور اجتماعیتس بھلٲیی ہُنٛد حُکم کرُن، خٲر کٮ۪ن دروازن کُشادگی دِنۍ اور شرٕکۍ دروازٕ بنٛد کرٕنۍ۔ یہِ چھِ ییٚمہِ اُمتٕکۍ بعثتُک بُنیٲدی مقصد۔ آیتِ پاک کٔر مےٚ تلاوت، یتھ منٛز پروردگار تُہنٛدِ تہٕ میانہِ بعثتُک اصل تہٕ بُنیٲدی مقصد بیان کٔرِتھ چھِ فرماوان کہِ تٔمِس شخصس کھۄتہٕ بہتر کٔمۍ سٕنٛز آواز تہٕ کٔمۍ سُنٛد پیغام ہیٚکہِ ٲسِتھ، یُس شخص خدایہِ سٕنٛدٮ۪ن بنٛدن خدایس کُن ناد آسہِ لایان اور خدٲیی آواز تہٕ خدٲیی پیغام آسہِ پکناوان۔ پروردگار سٕنٛدِ ربوبیتُک، الوہیتُک، وحدانیتُک اور رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِ رسالتُک داعی آسہِ بنان، امیُک پرچار آسہِ کران، امِچ اشاعت آسہِ کران، امِچ ترویج آسہِ کران۔ وعمل صالحا، اور دعوت دِنس سۭتۍ سۭتۍ نبوتُک پیغام پیغمبر آخر الزمان حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم سٕنٛدِس یتھ ٲخری اُمتس تام واتناوان واتناوان آسہِ پانہٕ تہِ اعمالِ صالحہ کران۔ أمۍ سٕنٛدِس قولس تہٕ فعلس منٛز آسہِ نہٕ تضاد کینٛہہ۔ کہنی اور کتھنی اس کی ایک جیسی ہو۔ یِم أمِس بول آسن، یہِ أمِس قول آسہِ، سُے گژھِ أمِس عمل تہٕ کردار آسُن۔ وعمل صالحا، یہِ آسہِ پانہٕ کردارُک صاف، اعمالن ہُنٛد پۄختہٕ، اعمالن ہُنٛد صاف، معاملات آسنہٕ صاف۔ وقال اننی من المسلمین، اور پننٮ۪ن یِمن تمام سرگرمین آسہِ یہِ پوٚتُس عنوان چڑھاوان یا اتھ آسہِ مۄہر لگاوان پننہِ مُسلمان آسنٕچ۔ بہٕ ہسا چھُس یہِ کٲم کران امہِ سببہٕ، تِکیازِ کہِ شوٹھ چھِ مُسلمان۔ شوٹھن چھِ دینِ اسلام مذہب رنگہِ، نظام رنگہِ قبوٗل کوٚرمُت، لہذا مےٚ چھِ دینِ اسلام یہِ کرنٕچ تعلیٖم دِوان، توے چھُس بہٕ یہِ کران۔ مسلمانی مجھے بتاتی ہے کہ مےٚ چھُ لوٗکن تام خدایہِ سُنٛد دیٖن واتناوُن۔ پانہٕ تہِ چھُم دیٖن سَرُن، پانہٕ تہِ چھُم اعمالِ صالحہ کرٕنۍ اور خدایہِ سٕنٛدٮ۪ن بنٛدن تہِ چھُم اعمالِ صالحہٕچن ترغیب تہٕ دعوت دِنۍ۔ امہِ اعتبار چھِ أسۍ سٲری داعی پن پننِس حیثیتس منٛز، پننہِ قولہٕ سۭتۍ، پننہِ فعلہٕ سۭتۍ، پننہِ ارادٕ سۭتۍ، پننہِ عملہِ سۭتۍ، پننہِ کردار سۭتۍ اُمتس دینِ اسلامس کُن دعوت دِنۍ، اتھ آفٲقی نظامس کُن دعوت دِنۍ۔ یہ اس امت کی بعثت کا بنیادی مقصد ہے۔ اچھا، اتھ دعوتس، دعوت الی اللہُک یُس یہِ مِشن چھِ، دعوت الی اللہُک یُس یہِ مٲدان چھِ، اتھ چھِ پنٕنۍ مرٲتب۔ اکھ مرتبہ چھُ امیُک یہِ کہ نبیوں نے اپنے اپنے زمانے میں اللہ کے بندوں کو اللہ کی طرف بلایا ہے، دعوت دی ہے۔ تو نبی یُس دعوت ٲسۍ دِوان، نبی ٲسۍ دلیل پیش کران، دلٲیلو سۭتۍ قومس قٲیل کران، حجت پیش کران، معجزاتن ہُنٛد ظہوٗر کران، معجزاتن ہُنٛد اظہار کران تہٕ قومس یِتھ پٲٹھۍ خدٲیی وحدانیتی قٲیل کران۔ اور نبی ٲسۍ کُنہِ ساتہٕ تلوارِ ہُنٛد استعمال کران اور تلوارِ ہٕنٛدۍ کارنامہٕ انجام دِتھ ٲسۍ لوٗکن دینِ اسلامس کُن رٲغب کران۔ یِم ترٛےٚ چیٖز اختیار کٔرِتھ ٲسۍ انبیاء کرام خدایہِ سٕنٛدٮ۪ن بنٛدن خدایہِ سٕنٛدِس دیٖنس کُن دعوت دِوان۔ کُنہِ ساتہٕ ٲسِکھ دلیل دِوان، دلٲیلو سۭتۍ قٲیل کران، کُنہِ ساتہٕ ٲسِکھ معجزات ہاوان، معجزاتو سۭتۍ قٲیل کران، اور کُنہِ ساتہٕ ٲسۍ تلوارِ ہُنٛد کارنامہٕ ہاوان۔ دوٚیِم درجہٕ چھِ علماء امت کی دعوت کا۔ یِم اُمتٕکۍ علماء چھِ، تِہنٛدِ دعوتُک درجہٕ چھِ دوٚیِم درجہٕ۔ علماء امت کیٛاہ ہٮ۪کن کٔرِتھ؟ یِم کرن دلٲیل پیش، یِم کرن حجت پیش، دلٲیلو سۭتۍ کرن غٲرن قٲیل، دیٖنِ اسلامُک حُسن کران بیان، رسول رحمت صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن مبارک تعلیٖماتن حُسن کران بیان، اور یِمن خرافاتن یا یِمن بٲطل افکارن تہٕ خیالاتن ہٕنٛدۍ تِم مٲلِک چھِ، تِمن خیالاتن ہُنٛد بطلان کران ثٲبت، تمیُک بگاڑ کران بیان، دلائلو سۭتۍ کران یِم خدایہِ سٕنٛدٮ۪ن بندن خدایہِ سٕنٛدۍ دیٖنٕکۍ قٲیِم۔ علماء یہ کر سکتے ہیں۔ اور ترٛیٚیِم درجہٕ تہٕ ترٛیٚیِم مرتبہٕ چھِ مجاہدیٖنن ہُنٛد۔ مجاہد تلوار کا کمال اور جوہر دکھا کر کے، میدان کا رخ کر کے، گمراہ لوگوں کو، اللہ کے گمراہ بندوں کو، جو دین اسلام سے منحرف ہے، جو دین سے بیزار ہے، مٲدٲنی وتھ اختیار کٔرِتھ، تلوارِ ہٕنٛز وتھ اختیار کٔرِتھ، چھِ مجاہدیٖن خدایہِ سٕنٛدٮ۪ن بندن خدایہِ سٕنٛدِس دیٖنس کُن پھیران۔ علماء کے پاس، انبیاء کے پاس کتنے ذرائع ہیں دعوت کے؟ کیا کیا؟ دلائل، معجزات، تلوار۔ علماء کے پاس ایک ہے، دلائل کے ذریعے سے، حجت کے ذریعے سے کسی کو قائل کرنے کے۔ مجاہدین کے پاس مٲدان کران چوٗز، مٲدانِ کارزارس منٛز وسان، تلوارِ ہُنٛد جوہر تہٕ تلوارِ ہُنٛد کمال ہاوان، ییٚمہِ ذٔریعہٕ منکرن، کفارن، دین دشمن عناصرن دینس کُن پھران۔ یہ تین درجے۔ آپ کے میرے حصے میں یہ آیا ہے کہ أسۍ کرو دلٲیلو سۭتۍ پروردگار سٕنٛدِ دیٖنٕچ حقانیت تِمن لوٗکن پٮ۪ٹھ واضح، یِم خدایہِ سٕنٛدِ دیٖن کہِ اَمہِ حق آسنہٕ نِش نا آشنا آسن، یِم اتھ حق ماننس اِنکٲرۍ آسن۔ اس کے لیے یُس قرآنن اتھ ترتیب بیان کٔر، "ومن احسن قولا ممن دعا الی اللہ"، تٔمِس شخص سٕنٛزِ آوازِ کھۄتہٕ کٔمۍ سٕنٛز آواز ہیٚکہِ رٕژ ٲسِتھ؟ آواز چھِ دُنیاہَس منٛز واریاہ لوٗکو مُختٔلِف زمانَن منٛز لگایمٕژ۔ کسی زمانے میں کمیونزم کا نعرہ لگا، کسی زمانے میں سوشلزم کا نعرہ لگا، کسی زمانے میں کیپٹلزم کا نعرہ لگا، کسی زمانے میں نیشنلزم کا نعرہ لگا۔ آوازیں بہت اٹھی ہیں۔ نظریات چھِ دُنیہکیو مُختٔلِف زمانہٕ کیو مُختٔلِف اِنسانو مُختٔلِف آیہِ پیش کٔرمٕتۍ۔ أزکِس زمانس منٛز تہِ ہیٚکہِ تۄہہِ کانٛہہ سیٲسی مٲدانس کُن ناد لٲیِتھ اور یہِ ہیٚکہِ تۄہہِ سیٲسی مفاد سمجھٲیِتھ، سیٲسی فٲیدٕ سمجھٲیِتھ۔ یہِ ہیٚکہِ جٲیز طریٖقہٕ سیاست ٲسِتھ۔ ہم نہیں کہتے ہیں کہ نہ، سیاستس کُن گژھُن، یہِ سیٲسی مٲدان اختیار کرُن، یہِ سیاست کرٕنۍ، یہِ ہسا چھِ تقواہس خلاف، یہِ ہسا چھِ دیٖنس خلاف۔ جلالِ پادشاہی ہو یا کہ جمہوری تماشا ہو، جدا ہو دین سیاست سے تو رہ جاتی ہے چنگیزی۔ علامہ اقبال علیہ رحمہ، جدا ہو دین سیاست سے تو رہ جاتی ہے چنگیزی۔ البتہ اتھ چھُ تھوڑا مفہوم بیان کرن وٲلۍ یا سمجھن وٲلۍ ذرا خطا کران اتھ منٛز۔ اگر نہٕ حض دیٖنس منٛز سیاست آسہِ کینٛہہ، سُہ دیٖن حض چھُنہٕ دیٖنٕے کینٛہہ۔ یہ نہیں بولنا۔ اس کا اصل معنی یہ ہے، اگر نہٕ سیاستس منٛز دیٖندٲری آسہِ کِہیٖنۍ، سُہ سیاست چھُنہٕ سیاستٕے کینٛہہ۔ ہم دین کو سیاست کے تابع کر رہے ہیں۔ اقبال ایسا نہیں کہہ رہے، اقبال آپ کی سیاست کو دین کے تابع کرنا چاہتے ہیں۔ جدا ہو دین سیاست سے تو رہ جاتی ہے چنگیزی۔ یتھ سیاستس منٛز دیٖندٲری آسہِ نہٕ کِہیٖنۍ، سُہ سیاست ہسا چھِ چنگیزی بنان، سُہ چھِ فرعونیت بنان، سُہ چھِ نمروٗدیت بنان، سُہ چھُ کفر بنان، سُہ چھُ ضلالت بنان، سُہ چھُ گمرٲہی بنان۔ تو کانٛہہ ہیٚکہِ تۄہہِ سیٲسی مٲدانس کُن ناد دِتھ، رٕتیو مقاصدو تہٕ رٕتیو اغراضو خٲطرٕ۔ کانٛہہ ہیٚکہِ مٲہرِ معاشیات ٲسِتھ، اکانومسٹ ٲسِتھ، یہِ ہیٚکہِ تۄہہِ معیشت کِس دُنیاہس کُن ناد لٲیِتھ کہِ مُسلمانو، سٲنۍ معیشت ہسا گژھِ یِمہٕ وتہٕ استوار کرنہٕ سۭتۍ بہتر۔ سیٲسی طور ہسا گژھو أسۍ یِتھ پٲٹھۍ مضبوٗط، اَسہِ پزن یِم یِم ذرایع اختیار کرٕنۍ۔ کانٛہہ ہیٚکہِ تۄہہِ طِب کِس دُنیاہس کُن ناد دِتھ، اَسہِ ہسا پزِ طِب کِس دُنیاہس منٛز ذرا محنت کرٕنۍ، تِکیازِ کہِ وٕنکیٚنس ہسا چھُ طِبُک عروٗج، یِتھ پٲٹھۍ میلہِ یتھ اُمتس، یتھ قومس عروٗج۔ کانٛہہ ہیٚکہِ تۄہہِ ٹیکنالوجی ہٕنٛدِس دُنیاہس کُن ناد لٲیِتھ۔ مُسلمانو، اَسہِ پزِ وٕنکیٚنس مُسلمانن تحقیقاتُک مٲدان اختیار کرُن، ٹیکنالوجی ہُنٛد مٲدان استعمال کرُن، حالانکہ دیٖنِ اسلامُک حُسن چھُ یہِ، دیٖنِ اسلامُک حُسن چھُ یہِ۔ تہٕ اقرأ باسم ربك الذي خلق، خلق الانسان من علق، اقرأ وربك الاکرم۔ دیٖنِ اسلامن چھُ، یہِ چھُ دُنیاہُک وٲحد دیٖن، ییٚمہِ ساتن پنٕنۍ متبعین گۄڈٕنِکۍ پھِرِ مُخٲطِب کٔر، گۄڈٕنِچ کتھ کٔرنکھ کہِ علم پٔرِو، تعلیٖم پٔرِو، سبق پٔرِو، خواندگی اختیار کرو۔ اور تتھ منٛز تہِ چھُ رسول رحمت، تعلیٖم ہٕنٛدِس معاملس منٛز تہِ چھُ کہِ رسول رحمت صلی اللہ علیہ وسلمو فرمو، اے مُسلمانو، اے انسانو، اے میانیو اُمتیو، تۄہہِ منٛز اگر کانٛہہ انسانس نفع واتناونٕچ پوزیشن منٛز آسہِ، تٔمِس پزِ انسانن نفع واتناوُن، تٔمِس پزِ انسانن نفع۔ مطلب کیٛاہ گوٚو؟ نفع مطلب گوٚو کہِ تۄہہِ منٛز اگر کانٛہہ کٲنٛسہِ ہمسایس رۄپیہِ 10 ہیٚکہِ دِتھ، تٔمِس پزن تٔمِس رۄپیہِ 10۔ تٔمِس اگر دوا چھکنہٕ خٲطرٕ ٹریکٹر ضروٗرت آسہِ، تٔمِس پزِ تٔمِس ٹریکٹر دیُن۔ نفع گوٚو یُتُے۔ تۄہہِ منٛز، اے میانیو اُمتیو، تۄہہِ منٛز اگر کانٛہہ انسانس نفع واتناونٕچ پوزیشن منٛز آسہِ، تٔمِس انسانس پزِ انسٲنیتس نفع واتناوُن۔ مطلب گوٚو، تۄہہِ منٛز اگر کانٛہہ کمپیوٹر ہیٚکہِ بنٲیِتھ، سُہ بنٲیزیو کمپیوٹر۔ سُہ علم۔ یہِ حدیثُک چھُ ہُتھ پٲٹھۍ، حدیثُک لفظ کیٛاہ چھُ؟ تۄہہِ منٛز اگر کانٛہہ انسٲنیتس نفع ہیٚکہِ واتنٲیِتھ، سُہ واتنٲیزیو نفع۔ نفعٕچ اکھ شکل چھِ یہِ کہِ میانیو اُمتیو، تۄہہِ منٛز اگر کٲنٛسہِ کمپیوٹر تگہِ بناوُن، سُہ بنٲیزیو کمپیوٹر۔ تۄہہِ منٛز اگر کٲنٛسہِ ہوٲیی جہاز تگہِ بناوُن، سُہ بنٲیزیو ہوٲیی جہاز۔ تۄہہِ منٛز اگر کٲنٛسہِ ایٹم بم تگہِ بناوُن، سُہ بنٲیزیو ایٹم بم۔ تۄہہِ منٛز اگر کانٛہہ ڈاکٹر ہیٚکہِ بٔنِتھ، بیمارس، مریضس ہیٚکہِ راحت واتنٲیِتھ، سُہ بٔنۍزیو ڈاکٹر۔ تۄہہِ منٛز اگر تعمیٖرات کِس مٲدانس منٛز کٲنٛسہِ مہارت حٲصِل آسہِ، سُہ ہیٚکہِ بڑٮ۪ن بڑٮ۪ن پروجیکٹن ہُنٛد ڈیزاین کٔرِتھ، تٔمِس پزِ ڈیزاین کرُن، تٔمِس پزِ پروجیکٹ ڈیزاین کرُن، تٔمِس پزِ اتھ تعمیٖرات کِس مٲدانس منٛز مہارت حٲصِل کرٕنۍ۔ یعنی حدیث تو بظاہر الفاظ کے اعتبار سے ایک مختصر موضوع کی اور محدود طرز کی حدیث معلوم ہوتی ہے، مگر اس میں وسعت ہے۔ نفع کی جو بھی شکل، جو بھی انسان اختیار کر سکتا ہو، اور جو شکل خدمت کی اختیار کر کے وہ انسانیت کو نفع پہنچا سکتا ہو، تٔمِس پزِ خدمتُک سُہ مٲدان اختیار۔ سمجھ میں آیا؟ تو کانٛہہ سا بُلایہِ تۄہہِ طِب کِس دُنیاہَس کُن، اَسہِ حظ چھُ ضوٚرَتھ وٕنکیٚنَس ڈاکٹرَن ہٕنٛز، اَسہِ حظ چھُ ضوٚرَتھ وٕنکیٚنَس ساینس دانَن ہٕنٛز، اَسہِ حظ چھُ ضروٗرت وٕنکیٚنَس انجینئرَن ہٕنٛز، اَسہِ حظ چھُ ضروٗرت وٕنکیٚنَس یِم تحقیٖقی مٲدانَس منٛز سُہ تحقیٖقی ذہن تہٕ تحقیٖقی صلٲحیتَن ہٕنٛدۍ مٲلِک نوجوان آسَن۔ اَسہِ حظ چھِ یِتھٮ۪ن نوجوانَن ہٕنٛز ضروٗرت۔ اَکہِ دۄہ رُٹھاس بہٕ أکِس جایہِ، یہِ پیٚیہِ مےٚ ضِمنَنٕے کَتھ یاد، ییٖژاہ تہِ گژھِ نہٕ پَتہٕ سونٛچَس منٛز خرٲبی یِنۍ۔ اَسہِ حظ چھِ ڈاکٹر تہِ ضوٚرَتھ، اَسہِ حظ چھِ پروفیسر تہِ ضوٚرَتھ، اَسہِ حظ چھِ انجینئر تہِ ضوٚرَتھ، اَسہِ حظ چھِ ساینٹسٹ ضوٚرَتھ، اَسہِ حظ چھِ چھان تہِ ضوٚرَتھ، اَسہِ حظ چھِ دٔسِل تہِ ضوٚرَتھ، یہِ سب۔ یہِ سارنٕے ہٕنٛدۍ پتہ۔ یہِ چھُنہٕ مولوی آسان، یہِ چھُ تۄہے سۭتۍ روزان یِتھی معاشرس، یہِ پتہ، یہِ سب پتہ۔ اَکہِ دۄہ ووٚنُکھ مےٚ أکِس جایہِ، ییٚلہِ مےٚ ذرا تھوڑا بہت کَتھ کٔر، گٔے مےٚ ذرا غٲرت پَنٕنۍ سوار۔ اگر کُنہِ جایہِ بہٕ وٕچھن کٲشِر کوٗر غلط حالتس منٛز، چاہے ییٚتہِ یا نٮ۪بر کُنہِ ریاستس منٛز، اگر میون کٲشُر نوجوان بوے یہِ وٕچھِ، تٔمِس گژھِ نا غٲرت بیدار گژھٕنۍ؟ گژھِ نا گژھٕنۍ غٲرت؟ یہِ چھِنا میٲنۍ بیٚنہِ، یہِ چھِنا میٲنۍ کوٗر؟ اگر مےٚ اَتھ پٮ۪ٹھ ژکھ چھِ کھسان، تَمیُک مطلب گوٚو نا مےٚ منٛز چھِ سُہ مُسلمٲنی قومی جذبہٕ تہٕ غٲرت موجوٗد۔ اگر تۄہہِ منٛز کٲنٛسہِ چھِ اَتھ پٮ۪ٹھ ژکھ کھسان، تُہۍ چھِون پنٕنۍ مُسلمان بیٚنہِ یا مُسلمان کوٗر تہِ کران غٲرن سۭتۍ، یہِ نہٕ شوٗبہِ ہے، یہِ نہٕ شوٗبہِ ہے۔ ماجہِ کورِ کٔرِتھ اَتھٕ واس نیرن، دۄہ دیٖن برن غٲرن سۭتۍ۔ خوشی حقس دُنیا لوٗرُن، سُہ یی ہا مالہِ أسی۔ سمجھ میں آیا؟ یہ شیخ العالم علیہ رحمس کٔرِن اللہ تعالیٰ درجات بلند۔ 650 ؤری برونٛٹھ چھِ ییٚمۍ یِم حالات کٔرمٕتۍ بیان۔ أسۍ ہٮ۪کو ہا کانٛہہ یہِ یقیٖن کٔرِتھ، ہے ماجہِ کورِ؟ اللہ تعالیٰ دِیِن کٔرِن حفاظت۔ تہٕ ممبرس پٮ۪ٹھ چھِ ذرا وننس أسۍ احتیاط کران۔ بہت جگہ پہ ایسے حالات ہیں، ییٚتہِ ماجٮ۪ن تہٕ کورٮ۪ن کُنی کتھ چھِ۔ کٲنٛسہِ مردس متعلق ماجہِ تہٕ کورِ کُنی کتھ چھِ۔ تِم چھِ تتھ منٛز اکھ أکِس رازدار، گاہے موج تہٕ گاہے کوٗر۔ سمجھ رہے ہیں آپ؟ کھُلہٕ پٲٹھۍ ہٮ۪کو، آپ سب سمجھتے، آپ کو سب پتہ، آپ ادھر ہی رہ رہے ہیں۔ ماجہِ کورِ کٔرِتھ اَتھٕ واس نیرن، دۄہ دیٖن برن غٲرن سۭتۍ۔ خوشی حقس دُنیا لوٗرن، سُہ ہا مالہِ أسی واندر راج۔ تو کٔر مےٚ أکِس جایہِ یہِ کتھ، ہے، یِتھ پٲٹھۍ حض چھِ گژھان، یہِ نہٕ حض گوٚژھ نہٕ گژھُن کِہیٖنۍ۔ تعلیٖم ہٕنٛدِس ناوس پٮ۪ٹھ نہٕ حض گٔژھۍ نہٕ أسۍ ییٖتیٛاہ خود غرض بنٕنۍ کِہیٖنۍ کہِ اَسہِ چھِ شکایات تہِ یِوان میانہِ بیٚنہِ ہٕنٛدِ حوالہٕ، میانہِ کورِ ہٕنٛدِ حوالہٕ، تہٕ مگر بہٕ چھُس یِتھ پٲٹھۍ لاگان یِہوٚے نہ دیوٗس اور بے غٲرتن، یہِ نہٕ حض گوٚژھ نہٕ گژھُن کِہیٖنۍ۔ اَمہِ پتہٕ روٚٹہس بہٕ سخت زبٲنی طور، یُس تِم مےٚ عتاب ہٮ۪کان کٔرِتھ۔ ذِمہٕ دار حض گٔے جمع، نٮ۪مازِ پتہٕ کوٚرہم گیر۔ مولوی صٲب، یہِ نہٕ حض چھُنہٕ شوٗبان کینٛہہ، یہِ نہٕ حض کوٚرُتھ نہٕ جان کینٛہہ۔ أکۍ لوگ انگریزی تہِ کرُن، أکۍ لوگ انگریزی تہِ کرُن۔ سوپرٕچ اکھ کوٗر ٲس پنڈت ڈائناسٹی ہٕنٛز، امریکہس منٛز، واشنگٹن کِس پارلیمنٹس منٛز، خبر کشمیری امور کِن کِم تام شعبٕچ ٲس تتہِ آمٕژ ذِمہٕ دار بناونہٕ۔ یہِ ٲس یِمن دۄہن اخبارس منٛز تازٕ تازٕ خبرٕ آمٕژ۔ کٲشِر کوٗر ہسا چھِ وایٹ ہاوسس منٛز اتہِ آمٕژ کیٛاہ تام بناونہٕ۔ پتہٕ چھُ یہِ انگریزی کرن وول مےٚ أچھ تکرٲوِتھ ونان، یہِ تہِ حض چھُ تُہنٛدِ کھۄتہٕ ضروٗرت وٕنکیٚنس یِژھن کورٮ۪ن ہٕنٛز۔ تیٚلہِ بوزو صاف تہٕ سیوٚد، ییٚتہِ چھُ تُہنٛدِ کھۄتہٕ وٕنکیٚنس یِژھن کورٮ۪ن ہٕنٛز زیادٕ ضروٗرت حض۔ لہذا اتھ پٮ۪ٹھ گژھِ نہٕ زیادٕ کرٛٮ۪کہٕ ناد تُلُن کِہیٖنۍ حض۔ وننُک غرض اوس، تُہۍ چھِو ان پٔرۍ۔ ہُہ وٲژ امریکہ کِس وایٹ ہاوسس منٛز۔ اسہِ چھِ تِہنٛز ضروٗرت، یِم انسانیتس خوٗن چٮ۪ن والٮ۪ن آسن تریش چاناوان، یِم تِہنٛدٮ۪ن عزائمن تہٕ منصوٗبن آسن آبیٲری کران، یِم تِہنٛدٮ۪ن ناپاک عزائمن تہٕ ظٲلمانہ ارادن، تِہنٛدِس قتل و غارت گٔرِس آسن سند جواز دِوان۔ آپ کو اور مجھے ذہن بنانا ہے کہ سُہ ترقی، یتھ ترقی منٛز اسلامس کُنہِ سایڈٕ آنچ آسہِ یِوان، مسلمانس کانٛہہ تکلیف واتان آسہِ۔ میں بار بار یہ لفظ استعمال کرتا ہوں، من بنٲیِو کہ ہم جوتے کی نوک پہ بھی ایسی ترقی کو رکھنا پسند نہیں کریں گے۔ یِتھِس واشنگٹنس منٛز گژھُن، تۄہہِ تہِ مےٚ گژھِ ہدک گژھُن، تتھ واشنگٹنس کُن وٕچھِتھ گژھِ اسہِ من یُن، أسۍ گژھو منہٕ پھِرِ گژھٕنۍ۔ اور تۄہہِ تہِ مےٚ گژھِ تتھ کُن تھۄکھ لایِنۍ تہِ ناگوار گژھٕنۍ۔ ییٚمہِ سببہٕ کہِ یہِ چھِ أکِس ایمان وٲلۍ سٕنٛدِ ٲسہٕ منٛز نیرن واجِنۍ تھۄکھ۔ تُہنٛزِ تھۄکہِ چھِ سٮ۪ٹھاہ زیادٕ ویلیو۔ واشنگٹن چٮ۪ن تِمن کُرسِین، تتہِ کہِ صوفہ چھِنہٕ تُہنٛزِ تھۄکہِ برابر تہِ اہمیت کینٛہہ۔ آپ سمجھ رہے ہیں؟ تۄہہِ چھا پتہ، ایک مسئلہ ہے یہاں فقہا کے نزدیک کہ باتھ رومس منٛز گژھِ نہٕ تھۄکھ ترٛاوٕنۍ۔ پتہ ہے مسئلہ؟ گۄڈٕ کیا کرو، یہاں تو صدمے، مےٚ روٗد موضوع وتہِ، یہاں تو صدمے ہی صدمے، حادثات ہی حادثات۔ ییٚتہِ چھِ خانداری یِوان، یہِ مولوی صٲبس نِش۔ پتہٕ چھِ یہِ اورٕ یورٕ وٕچھان، مولوی صٲب گوٚژھ کُنُے زوٚنُے آسُن۔ مولوی صٲبس تہِ چھِ فِکرِ تران، أمِس کیٛاہ، تَلہٕ حض تُہۍ نیٖرِو 2 مِنٹ نٮ۪بر۔ خٲر چھا ہمشیرا، کیٛاہ دٔلیٖل چھِ؟ مےٚ حض ٲس تۄہہِ کَتھ وَنٕنۍ، مگر بہٕ نہ حض چھَس نہٕ بہران۔ پتہٕ چھِ أمِس نٹھ نٹھ کران، "اے، وَن حض، کینٛہہ نہ چھُنہٕ، کینٛہہ چھُنہٕ پرواے۔" مےٚ تہِ حض دوٚپ ڈاکٹرس تہٕ بیٚیہِ امام صٲبس نِش گژھِ نہٕ کینٛہہ ژوٗرِ تھاوُن۔ صحابیات تہِ آسہٕ گژھان حضور صلی اللہ علیہ وسلم، ایسا بولتی ہے۔ بولو، بولو، کینٛہہ وَنہٕ حض بہٕ، یہِ چھُ ہٮ۪وان صحیح کرُن، مگر ؤنِتھ چھُنہٕ ہٮ۪کان۔ ہے، وَنہٕ حض بہٕ، بولو بیٹا، وَنہِ ہمشیرا۔ گۄڈٕ چھُس بہٕ سونٛچان، وَنہٕ ہا بہٕ مِمبرس پٮ۪ٹھ یہِ کِنہٕ کِہیٖنۍ وَنہٕ۔ زٕ بٲے چھِنہٕ حض کران تعلق پانہٕ ؤنۍ اختیار تہٕ قٲیِم۔ أتھی سۭتۍ کٔرٕن أمِس تھر تھر تہٕ تُلُس أچھ نیٖرِتھ۔ دوٚپُن، مُصیٖبت حظ چھِ کہِ خانٛدار میون نہ حظ چھُنہٕ غسل کران۔ نہیں، نہیں، یہ ایک نہیں ہے، ایسا ایک نہیں ہے۔ یہِ پیٚیہِ مےٚ باتھ روٗمَس منٛز تھۄکھ ترٛاونَس پٮ۪ٹھ یاد۔ تہٕ بہٕ حظ چھُس دَپان، یِمَن شُرٮ۪ن تہٕ مےٚ گٔژھ نہٕ ژٔنٛڈ نیرٕنۍ، اَسہِ گوٚژھ نہٕ عذاب یُن حظ۔ اور بھی چیزیں بتائی، اور بھی چیزیں بتائی۔ اچھا، یِم اِنسان چھِ اَسہِ مارکیٹَس منٛز، چھِ اَسہِ یِمَن سۭتۍ وۄتھُن بِہُن، یہِ ہیٚکہِ دُکاندار تہِ ٲسِتھ، یہِ ہیٚکہِ اَسہِ سبزی تہِ دِتھ، یِمَن سۭتۍ چھِ مُصافہٕ تہِ کَرُن، وغٲرٕ وغٲرٕ چھِ کَرُن۔ ایسا ہے، اللہ بچٲیِن، یہ بہت صاف ستھرا معاشرہ نہیں ہے۔ بہت خوب سے خوب لوگ بھی ہے، اللہ والے بھی ہے، باذوق بھی ہے، اچھے بھی ہیں، ڈرنے والے بھی ہیں، تقویٰ طہارت والے بھی ہیں، لیکن بہت نچلے درجے کے لوگ بھی ہیں، جن کی وجہ سے انسانیت شرمندہ ہے۔ تو مےٚ پیوٚو یاد کہِ اَسہِ چھُ آمُت وننہٕ کہِ باتھ روٗمَس منٛز ٲسۍزیو نہٕ تھۄکھ ترٛاوان۔ تہٕ کِتابَن منٛز ٲسۍ أسۍ اَتھ ژھانٛڈان پٔتۍ کِنۍ، اَتھ کیٛاہ علت، اَتھ کیٛاہ وجہ۔ بھائی، أسۍ چھِ باتھ روٗمَس منٛز اَژان بول و براز خٲطرٕ، قضایہِ حاجتہٕ باپتھ۔ تھۄکھ ترٛاونَس کیٛاہ چھُ؟ تو بہت علت تلاش، کتابوں کی چھانٹ پھٹاک کرنے کے بعد پتہ چلا کہ یہِ تھۄکھ چھُ صاحبِ ایمان سٕنٛدِ تَمہِ ٲسہٕ منٛز نیران، ییٚمہِ ٲسہٕ یہِ پَران چھِ لا الہ الا اللہ محمد۔ لہذا کلمہٕ وٲلۍ سٕنٛدۍ دَہنٕچ یہِ تھۄکھ چھُ ویلیوٗ تھاوان، یہِ گژھِ نہٕ باتھ روٗمَس منٛز یہِ ترٛاونہٕ۔ سمجھ رہے آپ؟ اسی لیے میں بہت ہی اعتماد کے ساتھ اور بہت ہی غیرت کے ساتھ، بہت ہی فخر کے ساتھ کہتا ہوں کہ اتھ امریکہ کِس وائٹ ہاؤسس کُن تھۄکھ لایُن چھُس بہٕ پننہِ تھۄکہِ ہٕنٛز توہین سمجھان۔ آپ کے تھوک کی یہ توہین ہے، آپ کے تھوک کی ویلیو ہے، وہاں کے ان صوفوں کی مجھے ذرا بھی ویلیو نہیں لگتی ہے۔ نہ حظ، ییٚتہِ چھِ وٕنکیٚنَس، تٔمِس اوس ناو فرح پنڈت، تٔمِس کورِ حظ، آپ لوگ اخبارات میں اور پڑھا ہوگا، بنایَکھ کیٛاہ تامَتھ سُہ تَتہِ وائٹ ہاؤسس منٛز۔ ییٚتہِ حظ چھِ وٕنکیٚنَس یِمَن کورٮ۪ن ہٕنٛز ضروٗرت، مولوی صٲب۔ رعب کران مولوی صٲبَس، ہم پڑھے لکھے لوگ ہیں۔ وہ فاقہ کش کی موت سے ڈرتا نہیں ذرا، روحِ محمد اس کے بدن سے نکال دو، فکرِ عرب کو دے کے فرنگی تخیلات، اسلام کو حجاز و یمن سے نکال دو۔ ماڈرن اسلام چاہتے ہیں، ماڈیفائیڈ اسلام چاہتے ہیں، مغرب کی پالش جس پہ لگی ہو، مغرب کا رنگ روغن جس پہ لگا ہو، فکرِ عرب اور عجم، فکرِ عرب اور فکرِ حرم، مدنی اور مکی جو اصول، جو پالش اس پہ چڑھی ہوئی ہے، وہ اب بہت ہی آدیواسی لگتی ہے، بہت ہی قدیم لگتی ہے، بہت ہی دقیانوسی معلوم ہوتی ہے۔ یہ سب تعلیم کے نام پہ ہوتا ہے۔ یہِ سورُے چھُ روشن خیٲلی ہٕنٛدِس ناوس پٮ۪ٹھ سپدان۔ اے، وۄنۍ حظ چھُ مولوی صٲب نَیہِ زمانٕکۍ نٔے تقاضہٕ۔ وۄنۍ پَزِ نا مُسلمانَن نَیہِ آیہِ سونٛچُن، نَیہِ زمانہٕ سونٛچُن۔ یہ پتہ نہیں میں کدھر چلا گیا، میرا موضوع کہاں تھا۔ تو کتھ کرن وٲلٮ۪و چھِ پننٮ۪ن زمانن منٛز سٮ۪ٹھاہ کتھ کرِمٕژ اور پننٮ۪ن کتھن کُن دُنیہکٮ۪ن انسانن دعوت دِژمٕژ۔ أکِس زمانس منٛز تہِ ہٮ۪کن لوٗکھ سٮ۪ٹھاہ کتھ کٔرِتھ، معیشت چہِ بحٲلی ہٕنٛز کتھ، سیٲسی مٲدانس منٛز مُسلمانن ہٕنٛدِ کردارٕچ کتھ، طب کِس مٲدانس منٛز مُسلمانن ہٕنٛدِ رولٕچ کتھ، ساینس و ٹیکنالوجی ہٕنٛدِس مٲدانس منٛز مُسلمانن ہٕنٛدِ عروجٕچ تہٕ مُسلمانن ہٕنٛدِ کردارٕچ کتھ۔ یہ سب باتیں ہو سکتی ہیں اور جائز طریقے سے اگر ہو جاتی ہے، بہت خوب ہے۔ مگر کتھ چھِ ٹھیٖکھٕے، مگر کتھو منٛز چھِ ساروِیو کھۄتہٕ بہتر کتھ تٔمۍ سٕنٛز، یُس تۄہہِ خۄدایہِ سٕنٛز کتھ آسہِ بوزناوان۔ میں نہیں کہہ رہا، ومن احسن قولا ممن دعا الی اللہ، اس شخص سے بہتر نعرہ کس شخص کا ہو سکتا ہے؟ اس شخص سے بہتر بات کس شخص کی اور ہو سکتی ہے، جو شخص کہ تمہیں اپنے اللہ کی طرف بلا رہا ہو؟ وعمل صالحا۔ البتہ أمِس دٲعی سٕنٛدِ خٲطرٕ چھُ ضروٗری، یہِ گژھِ پانہٕ کردار سۭتۍ آسُن مالا مال۔ یہِ گژھِ پانہٕ اعمالِ صالحون ہُنٛد سرمایہِ گژھِ أمِس آسُن۔ أمۍ سٕنٛدِس تہٕ قولس تہٕ فعلس منٛز گژھِ نہٕ تضاد آسُن کینٛہہ۔ ییٚتہِ ٲسۍ سٲنۍ گژھان، سٲنۍ اسلاف ٲسۍ گژھان یوٗرپ، برطانیہ، انڈونیشیا گٔے سٲنۍ صحابہ، دُکان لگووُکھ تتہِ، واز پٔرِکھ نہٕ کِہیٖنۍ۔ سٲنۍ اسلاف ٲسۍ گژھان بیٚین مُلکن منٛز، عربہٕ منٛز ٲسۍ نیران، پتہٕ ٲسۍ بیٚین مُلکن تہٕ برِ اعظمن کُن گژھان۔ تِہنٛدِ تور گژھنہٕ سۭتۍ اوس تتہِ اسلام پھٔہلان۔ کیٛاہ اوس پھٔہلان؟ اسلام پھٔہلان۔ تِہنٛدِس بارس منٛز اوس یہِ آسان زمانہٕ کٮ۪ن مُسلمانن کہِ یِم گٔے فلٲنۍ جایہِ، اورٕ یِن نہٕ خٲلی کِہیٖنۍ، یِم یِن اورٕ علاقس مُسلمان بنٲیِتھ۔ کیٛاہ یِن؟ آج ہمیں ڈر لگ رہا ہے۔ مےٚ حظ ترٛایے نیٚچوٗ حظ گٔیاو امریکہ حظ، تَتہِ أکِس پرٛایویٹ فیکٹری منٛز گٔیے أمِس حظ جاب سیٹل۔ یہِ حظ گٔیا تہٕ مگر یہِ چھُ وۄنۍ تورٕ آمُت تہٕ بہٕ چھُس دَپان، وۄنۍ گوٚژھ نہٕ أمِس اَتھ ایٖمانَس ژوٗر پھَرُن۔ وۄنۍ گوٚژھ نہٕ ایٖمان، کیٛازِ یہِ چھُ کَران کَتھ اورٕ یورٕے، یہِ چھُ کَران۔ ان کے بارے میں ہمیں تھا اپنے اسلاف کے بارے میں کہ یِم گٔے یورپ، یِم گٔے دُنیہکٮ۪ن بیٚیَن براعظمن منٛز، یِم یِن نہٕ اورٕ خٲلۍ کینٛہہ، یِم یِن اورٕ قومُک تقدیٖر بدلٲیِتھ، یِم یِن یِمن مُسلمان بنٲیِتھ۔ آز چھُ مُسلمان گژھان، پوٚرمُت لیوٚکھمُت مُسلمان گژھان، تٔمۍ سٕنٛدِس بارس منٛز چھُ یِہوٚے چھُ وۄنۍ ڈوٚلمُت۔ کیٛاہ دٔلیٖل؟ ہے، یہِ حظ کیٛاہ تام اورٕ یورٕ کَتھٕ وۄنۍ کران حظ۔ یہِ چھُنہٕ بِذٲتی فلٲنۍ مُلکس منٛز آسان۔ اب ہم جاتے ہیں تو اپنا رنگ وہاں سرنڈر کر کے آتے ہیں، اپنا عقیدہ، اپنا نظریہ سرنڈر کر کے آتے ہیں۔ ہمارے اسلاف جو رنگ لے کر کے جاتے تھے، اس رنگ کو چھوڑتے نہیں تھے، بلکہ اسی خوبصورت رنگ میں وہاں کے لوگوں کو رنگ کر کے واپس آتے تھے۔ سمجھ رہے ہو؟ تو داعی کے لیے ضروری ہے کہ گۄڈٕ گژھِ قبلہٕ أمِس صحیح آسُن، دعوتُک رُخ گژھِ أمِس صحیح آسُن، دعوتُک مزاج گژھِ اُمتہٕ کِس ہر فردس منٛز آسُن کہ یہ دین اللہ کے بندوں تک پہنچانا میرا فریضہ ہے اور میری بعثت کا اصل وہ، نہیں تو عبادت چھِ، تقویٰ چھِ، طہارت چھِ، نماز چھِ، روزٕ چھِ، زکوٰۃ چھِ، یہِ چھُ میٲنِس ذات کِس حدس تامتھ، مگر معاشرٕ چھُ نیٚبٕرۍ کِنۍ بِگڑیومُت۔ معاشرٕ چھُ نیٚبٕرۍ کِنۍ، اَدٕ مےٚ چھَنہٕ اَمہِ سۭتۍ فرقہ پٮ۪وان، مےٚ چھَنہٕ اَمہِ سۭتۍ فرق پٮ۪وان کِہیٖنۍ۔ تیٚلہِ گژھِ تی پاوُن یاد۔ حضرت جبریٖل علیہ الصلوۃ والسلامس ووٚن پروردگارن، گژھ بہٕ فلٲنۍ بستی، تتھ کر اُلٹ پُلٹ، فلٲنۍ بستی اُلٹاوُن۔ جبریٖل آوُس، دوٚپنس، بارِ الٰہا، تتہِ حظ چھُ چون بندٕ اکھ، تتہِ حظ چھُ چون بندٕ اکھ۔ تٔمِس نہ حظ چھَنہٕ أچھ ٹٮ۪نٛڈی یٲژ تہِ وٕنیُک تامَتھ تُہٕنٛز نافرمٲنی سرزد گٔمٕژ، تٔمۍ نہ حظ چھَنہٕ أچھ ٹٮ۪نٛڈی یوت تہِ کانٛہہ گۄناہ کوٚرمُت۔ پروردگارن دوٚپنس، اس بستی کو اس کے اوپر پٹک دو، سُہ بَرُن تَلہٕ، ہم نافرمان بَرُس پٮ۪ٹھٕ۔ دوٚپنس، بارِ الٰہا، کیٛازِ حظ؟ دوٚپنس، لم یتمعر وجہہ فیہ ساعة قط۔ أمۍ وُچھ اَتہِ ٲسۍ لوٗکھ شراب چٮ۪وان، لوٗکھ ٲسۍ اَتہِ خۄداے سٕنٛز نافرمٲنی کران، لوٗکھ ٲسۍ اَتہِ ناچٲکی کران، بدکردٲری منٛز ٲسۍ مُبتلا نوجوان کٔٹۍ کورِ، اَتہِ ٲس بے حیٲیی گژھان، اَتہِ اوس غریٖبَس ہوٚٹ یِوان چیٖرنہٕ، اَتہِ اوس معصوٗمَن تہٕ بے گۄناہَن ہُنٛد قتل گژھان۔ یہِ اوس گۄپھ رٔٹِتھ بِہِتھ کران، اللہ، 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 اللہ۔ أمِس چھُنہٕ ڈٮ۪کس زانٛہہ گیٖنۍ تہِ کھٔژمٕژ۔ لم یتمعر وجہہ فیہ ساعة قط۔ أمِس چھُنہٕ ڈٮ۪کس زانٛہہ گیٖنۍ تہِ کھٔژمٕژ۔ ایک تو یہ ہو گیا، اللہ بچٲیِن، اَسہِ زَنہ ژَرِ کانٛہہ لیکھ ماجہِ ہٕنٛدِس ناوَس، کورِ ہٕنٛدِس ناوَس، بیٚنہِ ہٕنٛدِس ناوَس، کانٛہہ وَنہِ رَدٕ بَدٕ لیکھ ژَرِ۔ اگر اَسہِ طاقت آسہِ، أسۍ کیٛاہ کَرو؟ أسۍ چُرٲومٕژ ہوٚٹ، أسۍ ژَٹوس پَلو، لَتہٕ بوٚڑ کَروس۔ وۄنۍ اگر اَسہِ باسہِ کہِ نہ، أمِس نہ پوشو نہٕ أسۍ کِہیٖنۍ، تیٚلہِ تہِ کھسہِ نا ڈٮ۪کس اَسہِ گیٖنۍ، تیٚلہِ تہِ بدلہِ نا اَسہِ بٕتھِس رنٛگ۔ أسۍ گژھو نا، أسۍ وَشلو نا، اَسہِ بدلیو نا رنٛگ۔ تہٕ دوٚپنَس، اَکھ گٔیاو یہِ کہِ یہِ کَرِ ہے اَمہِ خٲطرٕ کانٛہہ عملی اقدام۔ أمِس چھَنہٕ ڈٮ۪کس زانٛہہ گیٖنۍ تہِ کھٔژمٕژ۔ یہ دیکھ رہا تھا سب کچھ لٹ رہا ہے، بے حیائی عام ہو رہی ہے، بد کرداری عام ہو رہی ہے، منشیات کا کاروبار، اس کا جادو سر چڑھ کے بول رہا ہے، سودی کاروبار میں لوگ لت پت ہیں، رشوت کا بازار گرم ہے، یہِ اوس سورُے کینٛہہ یہِ وٕچھان۔ مگر أمِس ٲس نہٕ ڈٮ۪کس گیٖنۍ تہِ کھسان۔ تو یا اللہ، نثر باب جنگل کھسُن گٔے أمۍ بٔڑ خٲمی۔ مےٚ ٲس راے، یہِ چھِ بٔڑ عبادت، مگر وٕچھ تہٕ یہِ ٲس بٔڑ بدنٲمی۔ سر ٲس کرٕنۍ کُنی کتھ، یہِ گۄپھ رٹٕنۍ، یہِ غار رٹُن۔ مست رکھو ذکر و فکر صبح گاہی میں اسے، مست رکھو ذکر و فکر صبح گاہی میں اسے، پختہ تر کر دو مزاج خانقاہی میں اسے۔ یہِ چھُ ابلیس ونان، یہِ تھاوُن أتی گۄپھِ منٛزٕے، غارسٕے منٛزٕے، جنگلسٕے منٛز، أمِس دیٖزِ نہٕ اَتہِ نٮ۪بر نیرنہٕ کِہیٖنۍ۔ أمِس کر یِہوٚے خانقٲہی ہُنٛد مزاج، اَمیُک بھوٗت کر أمِس سوار۔ ہم اس بات کے انکاری نہیں ہے کہ حضور صلی اللہ علیہ وسلم چھِ غارِ حراہس منٛز روٗدمٕتۍ۔ لیکن یہ بات تہِ بھی ماننی پڑے گی، حضور چھِ پتہٕ مٲدانس منٛز تہِ آمٕتۍ، بدر کِس مٲدانس منٛز تہِ آمٕتۍ، احد کِس مٲدانس منٛز تہِ آمٕتۍ، دعوت کِس عام مٲدانس منٛز تہِ آمٕتۍ، مخالفت کِس اتھ انتہٲئی شدید ماحولس منٛز برونٛٹھ کُن آمٕتۍ، ہے کہ نہیں ہے؟ ایسا بھی ہے۔ لہذا ہم غارِ حرا کے مرحلے کے انکاری نہیں ہے، لیکن اسلام پورا ہوتا ہے غارِ حرا کا مرحلہ گزارنے کے بعد، میدان میں آنے کے مرحلے کو طے کرنے کے بعد ہمارا اسلام اور ایمان مکمل ہوتا ہے۔ آدھا نہیں، آدھا نہیں۔ اگر أسۍ کُنہِ مکانس منٛز بِہِتھ چھِ، أسۍ چھِ ترٛیٚیمِس، ژوٗرمِس پورس منٛز، ہوٹلس منٛز چھِ أسۍ دٔہمِس پورس منٛز بِہِتھ، بۄنہٕ لوگ أکۍ اَتھ نہ بیڈس کھُت کھُت کرُن، تٔمۍ لوگ اَتھ چھیڑُن، تٔمۍ لوگ بیڈس زدٕ کرٕنۍ، کھنُن۔ أسۍ چھِ ہیٚرِ بِہِتھ دٔہمہِ، أسۍ چھِ دَپان، اَسہِ کیٛاہ پَرواے چھُ، یہِ چھُ بۄنہٕ بیڈس کران۔ بٔنمہِ پور وٲلۍ، تِمن پَزِ سَنُن، گۄڈٕ چھُ تِمن مُصیٖبت، اَسہِ کیٛاہ، اَسہِ چھُنہٕ کینٛہہ پَرواے۔ مےٚ ؤنِو، ییٚلہِ بیڈ کھوکھلہٕ گژھِ، یہِ ژَلہِ نیٖرِتھ، گۄڈٕنِکۍ پور وٲلۍ چھِ ہلاکتس منٛز کِنہٕ سٲرٕے بِلڈِنٛگ چھِ تباہ تہٕ برباد؟ سب تباہ و برباد ہے۔ اسی لیے چھِ سارنٕے اکٲیَن پن پننہِ جایہِ فکر مند روزُن اور پن پننہِ جایہِ ایکٹیویٹ روزُن، پن پننہِ جایہِ متحرک روزُن۔ نہ حض یہِ کرن مولوی صٲب، مولوی صاحب جانے کام جانے۔ یہِ مٲرِن پان، یہِ مولوی صٲب، یہِ ژٔٹِن زَچہِ، ہمیں جو کرنا ہے، اَسہِ گژھِ نہٕ پنٕنۍ بِزنِس خراب گژھٕنۍ۔ اَسہِ چھُ شُرٮ۪ن نوکری ہُنٛد مسلہٕ، أسۍ گژھو، اَسہِ گژھِ کلیٖن چِٹ روزٕنۍ، أسۍ گژھو اِن گُڈ بُکٕس روزٕنۍ۔ اللہ کے وہاں اِن گُڈ بُکٕس رہنے کی فکر کرو۔ اگر اللہ نے اپنی کتاب سے، اپنی گُڈ بُک سے آپ کو نکال دیا، اتار دیا، دنیا کی جس کتاب میں بھی آپ کا نام درج ہوگا، بہت ہی آپ کے لیے، اللہ بچائے، انتہا درجے کی محرومی کا وہ عنوان ہوگا۔ سمجھ رہے ہیں آپ؟ تو اللہ تعالیٰ دِیِن اَسہِ اجتماعی احساس۔